بسم الله الرحمن الرحيم. تقطيع نمبر 9 جو باقي آهي سو اسين اڄ پڙهنداسين انشاءالله. لام زير لي، سين الف زبر سا، لسا، نون دو زبر نن، لساناً، وقفاً، لسانا۔ ميم زبر مَ، همزه کڙا زبر آ، مآ، با دو زبر بن، مآباً، وقفاً، مآبا۔ ميم زبر مَ، تا الف زبر تَ، مَتَا۔ عين دو زبر عَن، مَتَاعًا، وقفاً، مَتَاعَا۔ ميم پيش مُ، طا الف زبر طَ، مُطَا۔ عين دو زير عِن، مُطَاعِنْ، وقفاً، مُطَاعًا۔ ميم زبر مَ، عين الف زبر عَ، مَعَا۔ شين دو زبر شن، مَعَاشًا، وقفاً، مَعَاشًا۔ ميم زبر مَ، فا الف زبر فَ، مَفَا۔ ظا دو زبر ظن، مَفَازًا، وقفاً، مَفَازًا۔ ميم زير مِ، ها کڙا زبر هَ، مِهَا۔ دال دو زبر دن، مِهَادًا، وقفاً، مِهَادًا۔ نون زبر نَ، با الف زبر بَ، نَبَا۔ تا دو زبر تن، نَبَاتًا، وقفاً، نَبَاتًا۔ واو زير وِ، فا الف زبر فَ، وِفَا۔ قاف دو زبر قن، وِفَاقًا، وقفاً، وِفَاقًا۔ ثا پيش ثُ، با واو پيش بُ، ثُبُ۔ را دو زبر رن، ثُبُورًا، وقفاً، ثُبُورًا۔ را زبر رَ، سين واو پيش سُ، رَسُ۔ لام دو زير لن، رَسُولٍ، وقفاً، رَسُولٍ۔ شين پيش شُ، ها واو پيش هُ، شُهُ۔ دال دو پيش دن، شُهُودٌ، وقفاً، شُهُودٌ۔ قاف پيش قُ، عين واو پيش عُ، قُعُ۔ دال دو پيش دن، قُعُودٌ، وقفاً، قُعُودٌ۔ واو پيش وُ، جيم واو پيش جُ، وُجُ۔ ها دو پيش هن، وُجُوهٌ، وقفاً، وُجُوهٌ۔ همزه زبر أَ، ثا يا زير ثِ، أَثِ۔ ميم دو زير مِن، أَثِيمٍ، وقفاً، أَثِيمٍ۔ همزه زبر أَ، لام يا زير لِ، أَلِ۔ ميم دو زير مِن، أَلِيمٍ، وقفاً، أَلِيمٍ۔ با زبر بَ، صاد يا زير صِ، بَصِ۔ را دو زبر رن، بَصِيرًا، وقفاً، بَصِيرًا۔ خا زبر خَ، با يا زير بِ، خَبِ۔ را دو پيش رن، خَبِيرٌ، وقفاً، خَبِيرٌ۔ را زبر رَ، ها يا زير هِ، رَهِ۔ قاف دو زير قٍ، رَهِيقٍ، وقفاً، رَهِيقٍ۔ شين زبر شَ، ها يا زير هِ، شَهِ۔ دال دو پيش دن، شَهِيدٌ، وقفاً، شَهِيدٌ۔ عين زبر أَ، ظا يا زير ظِ، أَظِ۔ ميم دو پيش مٌ، أَظِيمٌ، وقفاً، أَظِيمٌ۔ قاف زبر قَ، را يا زير رِ، قَرِ۔ با دو زبر بن، قَرِيبًا، وقفاً، قَرِيبًا۔ قاف زبر قَ، را يا زير رِ، قَرِ۔ ميم دو زير مِن، قَرِيمٍ، وقفاً، قَرِيمٍ۔ ميم زبر مَ، جيم يا زير جِ، مَجِ۔ دال دو پيش دن، مَجِيدٌ، وقفاً، مَجِيدٌ۔ ميم پيش مُ، ها يا زير هِ، مُهِ۔ تا دو پيش تن، مُحِيطٌ، وقفاً، مُحِيطٌ۔ نون زبر نَ، عين يا زير عِ، نَعِ۔ ميم دو زير مِن، نَعِيمٍ، وقفاً، نَعِيمٍ۔ يا زبر يَ، تا يا زير تِ، يَتِ۔ ميم دو زبر من، يَتِيمًا، وقفاً، يَتِيمًا۔ يا زبر يَ، سين يا زير سِ، يَسِ۔ را دو زبر رن، يَسِيرًا، وقفاً، يَسِيرًا۔ ذال کھڑا زبر ذَ، لام زير لِ، ذَالِ۔ كاف زبر كَ، ذَالِكَ، وقفاً، ذَالِكَ۔ قاف پیش قُ، غا یا زبر غی، قُرَی، شین دو زیر شِن، قُرَیشٍ، وقفاً قُرَیش۔